شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی، والصلاة والسلام علی نبی المصطفی، نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ ماہ رمضان المبارک کہِ حوالہٕ یُس صدائے حق کہِ طرفہٕ تۄہہِ ماہ رمضان سیریز چھِ پیش یِوان کرنہٕ، امہِ کِس دوٚیمِس پروگرامس اندر چھِ أسۍ تۄہہِ برونٛہہ کنہِ حاضر، یتھ اندر ادٕ أسۍ افطارس متعلق کتھ کرو۔ ییٚمہِ ساتہٕ روزدار چھُ پنٕنۍ پیاس شدت سان آسان لبان، پنٕنۍ بۄچھِ شدت سان آسان لبان، امہِ ساتہٕ چھُ اکھ موقعہٕ اللہ تعالیٰ ہن أمِس روزدارس کوٚرمُت عطا، یتھ أسۍ ونان چھِ وقتِ افطار۔ یہِ وقتِ افطار چھُ انتہٲئی قۭمتی تہٕ انتہٲئی عظیم۔ بلکہ فرمو رسول اللہ صلی اللہ علیہ وسلم بخاری شریف کہِ حوالہٕ، "للصائم فرحتان یفرحہما"، فرمووُکھ، أمِس روزدارس چھِ آسان زٕ خوشی، یتھ منٛز سُہ واقعی چھُ خوشی ہُنٛد اظہار کران۔ گۄڈٕنِچ خوشی چھِ أمِس آسان، "اذا افطر فرح"، ییٚلہِ روزدار چھُ افطار کران، امہِ ساتہٕ چھُ واقعی روزدار خوشی ہُنٛد اظہار کران۔ مگر افطار برونٛہہ گژھن کینٛہہ لمحات رویہِ قبلہٕ کرٕنۍ پیش، باوضو کرٕنۍ پیش، تشہد کِس حالتس اندر کرٕنۍ پیش۔ امہِ ساتہٕ فرمووُکھ، دعا چھُنہٕ رد یِوان کرنہٕ کینٛہہ۔ ییٚتہِ تُہۍ نعمت تھٲیِو برونٛہہ کنہِ، پنٕنۍ یِم تہِ تۄہہِ اویلیبل آسنو، تِم تھٲیِو تُہۍ پانس برونٛہہ کنہِ، تتہِ کٔرِو دُعہُک اہتمام۔ فرمووُکھ کہِ أمِس روزدارس چھِ افطار وِزِ خوشی آسان۔ یہِ خوشی گژھِ دوبالہ تمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ ذِکرِ ہُنٛد تہٕ ییٚمہِ ساتہٕ تُہۍ دُعہُک اہتمام کٔرِو۔ "وَإِذَا لَقِيَ رَبَّهُ فَرِحَ بِصَوْمِهِ"۔ دوٚیِم خوشی گژھِ روزدارس تمہِ دۄہ نصیب، ییٚمہِ دۄہ ملاقات دی روزدارس امہِ روزدٲری ہٕنٛدۍ برکت ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ البتہ روزدار تھاون افطارس متعلق یہِ اصوٗل یاد۔ فرمووُکھ مسلم کتاب الصیام کہِ حوالہٕ، "لا یزال الناس بخیر"، لوٗکھ روزن توٚتام خیر و بلٲیی اندر، "ما عجل الفطر"، یوٚتام تِم افطارس منٛز جلدی کرن۔ مسلمانو، قطعاً چھُنہٕ امہِ نِش مراد تُہۍ ٲسِو وقتہٕ برونٛہہ افطار کران۔ غروب آفتاب چھُ وقتِ افطار۔ یُتھُے غروب آفتاب آسہِ سپدان، تیُتھُے ٲسِو تُہۍ افطار کران۔ یی چھُ اتھنس "ما عجل الفطر"، ییٚمہِ ساتہٕ تِم جلدی کرن افطارس اندر، یعنی یُتھُے وق واتہِ، پتہٕ گژھِ نہٕ احتیاطی طور 4 منٹ، 3 منٹ انتظار کرُن کینٛہہ۔ فرمووُکھ صحیح ابن حبان کہِ حوالہٕ، ابو ہریرہ راوی رضی اللہ تعالیٰ عنہ حدیث قدسیس اندر، "احب عبادی الی"، فرماوان، اللہ تعالیٰ ہس نِش چھِ تِم بندٕ ٹٲٹھۍ، اللہ تعالیٰ چھُ تِمن بندن محبوب تھاوان، "اعجلہم فطرا"، یِم افطارس اندر آسن جلدی کران۔ جلدی بوٗزوٕ تُہۍ، یُتھُے وقتِ افطار آسہِ واتان، تِم آسن پنُن پان افطارس منٛز پیش کران۔ ابن ماجہ کتاب الصیام کہِ حوالہٕ فرمووُکھ، رب العالمینس چھُ ترٛےٚ چیٖز پسندیدٕ۔ فرمووُکھ، گۄڈٕنیُک چیٖز، ٲخیٖر وقتس تام، یعنی ٲخری وقتس تام سحری کرٕنۍ۔ ییٚمہِ ساتہٕ سحری ہُنٛد وقت اگر آسہِ مسلمان سٕنٛدِ خٲطرٕ، یُس زن سحری ہُنٛد وقت ٲخری چھُ، سُہ کرُن پننہِ ذاتس منٛز پیش۔ کالے نہٕ کھیوٚن کینٛہہ، نٮ۪صٕف رٲژ نہٕ کھیوٚن کینٛہہ، رٲژ ہٕنٛدِس ٲخری حصس منٛز چھُ بہتریٖن وقت یُس زن سحری ہُنٛد چھُ۔ یہِ عمل چھُ پسند کران رب کائنات۔ دوٚیِم، غروب آفتاب ہوتے ہی افطار کرنا، یُتھُے آفتاب آسہِ لوسان، تیُتھُے گژھِ افطار کرُن۔ ترٛیٚیِم چیٖز یُس ربس پسند چھُ، نمازِ ہٕنٛدِس حالتس اندر، یعنی بحالت قیام، اکھ اتھٕ دٔچھنِس بیٚیِس اتھس پٮ۪ٹھ تھاوُن، یعنی کھوورِس اتھس پٮ۪ٹھ دٔچھُن اتھٕ تھاوُن، یہِ عمل تہِ چھِ پسند بندن ہٕنٛز رۄبِ کائناتس۔ بیٚیہِ گژھِ افطارُک اہتمام کرُن، پنُن یار، پنُن دوست، پنُن ہمساے، پنُن مسلمان بوے گژھِ افطار کرناوُن، کیازِ فرمووُکھ، من فطر صائما كان له مثل أجره غير أنه ينقص من أجر الصائم شيئا۔ فرمووُکھ، یُس کٲنٛسہِ مسلمانس افطار کرنایہِ، تٔمِس میلہِ برابر أمِس روزدار سٕنٛدِس اجرس برابر ثواب، امہِ بغٲر کہِ روزدارس گژھِ نہٕ اتھ اجرس اندر کٕہٕنۍ تہِ کمی۔ ییٚتہِ اوس اکھ غلط رواج، ییٚتہِ ٲسۍ نہٕ امہِ موٗجوٗب بیٚیِس نِش افطار کران، أمِس اوس وننہٕ یِوان، ژےٚ نِیی یِہوٚے افطار کرن وولُے، کرناون وولُے ثواب۔ مگر یہِ کنسپٹ چھُ دیٖن رد کران۔ أسۍ گژھو افطارُک اہتمام کرُن مسجدن اندر تہِ، پننٮ۪ن گرن اندر تہِ۔ البتہ یِمن افطار یِیہِ کرناونہٕ، تِمن چھُ ہدایت دیٖن دِوان، تُہۍ ٲسۍزیو أمِس افطار کرناون وٲلۍ سٕنٛدِ خٲطرٕ دعا کران۔ دعا کیٛاہ ٲسِو کران؟ أفطر عندكم الصائمون وأكل طعامكم الأبرار وصلت عليكم الملائكة۔ ونان ٲسۍزٮ۪س، اللہ تعالیٰ یژھنی ژےٚ ہمیشہِ چٲنِس گرس اندر روزدارن افطار کرُن۔ اللہ تعالیٰ یژھِن چٲنِس گرس اندر کھیٚیِن ہمیشہِ نیکوکار۔ اللہ تعالیٰ سٕنٛدۍ فرشتہٕ کٔرِن چانہِ خٲطرٕ دعا۔ مسلمانو، یہِ گژھِ اہتمام کرُن، یہِ چھُ تُہنٛدِ خٲطرٕ بہتر، افضل۔ امہِ منٛز چھِ واریاہن تِمن چیٖزن اللہ تعالیٰ خیر و برکت کران عطا، یِمن ہُنٛد تۄہہِ وہم و گُمان آسہِ نہٕ کینٛہہ۔ اللہ تعالیٰ دِیِن اَسہِ یِمن ہدایاتن پٮ۪ٹھ عمل پارا سپدنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.